باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بچو، آز چھُ سون موضوع کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ جماعت چھِ ٲٹھمہِ ہٕنٛز۔ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژ، یِمو منٛز کینٛہہ پننہِ اصلی شکلہِ منٛز موجوٗد چھِ، یِم کینٛہہ موجوٗد چھِ، کینٛہہ چھِ ہیٚتھ ڈٔلِتھ تہٕ اِستاد، کینٛہہ چھِ سۄسریمٕژ، ؤسۍ پیٚمٕژ تہٕ زٔمیٖنَس منٛز دۄبراونہٕ آمٕژ۔ کینٛہہ عمارژ چھِ وۄجار حالتس منٛز تہٕ کینٛژن چھِ مرمت کرنہٕ آمٕژ۔ یِمہٕ عمارژ وٕچھِتھ چھِ انداز سپدان زِ کٲشِرۍ کۭتیاہ تھدِ پایہِ کٲرۍ گر چھِ ٲسمٕتۍ۔ یِمن عمارژن ہٕنٛدۍ تعمیٖر باپتھ اوس مسالہٕ تہٕ سامان کٔشیٖرِ منٛزٕے یِوان تیار کرنہٕ۔ کٲشِرۍ کٲرۍ گر ٲسۍ وۄپر مُلکن منٛز تہِ مشہوٗر۔ یہِ تہِ چھِ پزر زِ فنِ تعمیٖرس زیادٕ وُسجار دِنہٕ تہٕ حُسن تہٕ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمٮ۪و مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار انناونہٕ یِوان۔